اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین والعاقبۃ للمتقین۔ والصلاة والسلام علی سیدنا محمد وآلہ الطیبین الطاہرین۔ بیٚیہِ اَکہِ لَٹہِ چھُس شُکُر اَنان پنٛنِس پروردگارِ عالمیٖنَس کُن، ییٚمۍ زَن توفیٖقِ الٰہی، ییٚمۍ زَن توفیٖق اَسہِ عطا کوٚر، یِم بیٚیہِ کینٛہہ مسٲیِل تُہٕنٛدِس خدمتَس منٛز عرض کَرنُک۔ راتھ تام کوٚر ژھوٚٹ ژھوٚٹ تہٕ لۄکُٹ لۄکُٹ یہِ زَن ضروٗریات چھُ وٕنکٮ۪ن کٮ۪ن جوانَن، ماجَن، بیٚنٮ۪ن، کورٮ۪ن وضوٗ کِس بارَس منٛز، یِم زَن مُختٔلِف مسٲیِل ژھوٚٹۍ تہٕ کَم لۄکٕٹۍ مۄکٕٹۍ یِم زَن ضروٗریات چھِ زِندگی منٛز پنٛنِس، تِم سپدٲے۔ وۄنۍ کَرو آز بحث بیٛاکھ شروٗع، یَتھ زَن أسۍ غسل چھِ وَنان۔ یہِ غسل چھُ اَمے عبادتہٕ باپتھ وٲجِب۔ گاہے چھُ کانٛہہ غسل مُستحب، کانٛہہ چھُ وٲجِب۔ وۄنۍ أسۍ کَرو وٲجِب غسلَن ہٕنٛز وٕنکٮ۪نَس کَتھ۔ کینٛہہ غسل چھِ یِم زَن مُشترک چھِ زَنانَن تہِ تہٕ مَردَن منٛز تہِ۔ توٚتام ہٮ۪کَن نہٕ تِم کٕہٕنۍ تہِ عبادت کٔرِتھ، یوٚتام نہٕ یِم غسل انجام دِن۔ تِمو منٛز چھُ مُشترکہٕ غسل، یَتھ أسۍ وَنان چھِ غسلِ جنابت، غسلِ مسِ میت تہٕ غسلِ میت۔ بیٚیہِ اگر کانٛہہ نظر کَرِ، دَپہِ، "خۄدایا، مےٚ گوٚژھ فلٲنۍ مُشکِل حل گژھُن، بہٕ کَرٕ ہا غسل۔" یہِ غسل تہِ چھُ وٲجِب گژھان۔ اگر یہِ مُشکِل حل گوٚژھ، یا قسم کھیوٚن، دوٚپُن، "واللہ، باللہ یا تاللہ، بہٕ ہسا کَرٕ فلٲنۍ بۄدوارِ دۄہ غسل یا جمعہ دۄہ کَرٕ بہٕ غسل۔" یہِ غسل تہِ چھُ أمِس پٮ۪ٹھ پَتہٕ وٲجِب گژھان۔ گوٚو، یِم ژور غسل چھِ پرٛٮ۪تھ أکِس مردس کیو زنانہِ وٲجِب۔ اکھ غسلِ جنابت، بیٚیہِ غسلِ میت، بیٚیہِ غسلِ مسِ میت۔ بیٚیہِ اگر نظر یا قسم یا عہد پیمان کرِ کُنہِ سۭتۍ، یِم چھِ مُشترک۔ تَمہِ بغٲر چھِ بیٚیہِ ترٛےٚ غسل یِم زَن خاص مخصوٗص چھِ ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن سۭتۍ۔ تِمو منٛز چھُ غسلِ حیض، غسلِ استحاضت، غسلِ نفاس۔ یِم ترٛےٚ چھِ مخصوٗص زنانن۔ گوٚو، زنانن سۭتۍ چھِ ستھ غسل وٲجِب تہٕ ترٛےٚ غسل، ژور غسل چھِ مردن سۭتۍ۔ اصل چھِ ترٛےٚ، ولی اکھ چھُ گژھان یا نظرٕ سۭتۍ یا عہد یا قسم کھٮ۪نہٕ سۭتۍ۔ غسلِ جنابت کُس حظ غسل گوٚو؟ گۄڈٕنیُک غسل گوٚو غسلِ جنابت، یُس زَن تمامن مردن کیُتھ زنانن پٮ۪ٹھ چھُ وٲجِب۔ غسلِ جنابت گوٚو سُہ غسل ییٚلہِ اِنسان سٕنٛدِ بدنہٕ منٛزٕ شرم گاہ کِنۍ منی نیرِ۔ اَمہِ ساتہٕ چھُ أمِس غسل وٲجِب گژھان۔ یہِ ہیٚکہِ نہٕ توٚتانٮ۪تھ نٮ۪ماز ادا کٔرِتھ، ییٖتِس کالَس نہٕ یہِ غسل بجا اَنہِ۔ اگر نہٕ عذرِ شرعی آسٮ۪س، تیٚلہِ چھُس وٲجِب آبہٕ سۭتۍ غسل کَرُن۔ اگر عذرِ شرعی آسہِ، تیٚلہِ ہیٚکہِ اَمہِ غسلہٕ بدل تیمم بجا أنِتھ۔ یِم چھِ ییٚٹھۍ پوٗٹھۍ یِم زَن مسٲیِل سانہِ زِندگی منٛز چھِ دۄہَس راتَس یِوان ظٲہِر گژھان۔ یِموٕے منٛز چھُ غسلِ جنابت۔ غسلِ جنابتُک مُراد گوٚو اگر شہوت سان منی نیرِ، شہوت سان منی نیرِ یا نِندرِ آسٮ۪س، أتھۍ منٛز درٛایہِ اِنسان سٕنٛدِ شرم گاہ کِنۍ منی تہٕ اِنسانَس چھُ اَمہِ ساتہٕ غسل وٲجِب گژھان۔ یا دۄیو چیٖزو سۭتۍ، یا نِندرِ منٛز یا شہوت سان یا پننِس عیالَس سۭتۍ کَرِ ہم بستری، یا پننِس عیالَس سۭتۍ یا نعوذ باللہ کٲنٛسہِ سۭتۍ کَرِ گۄناہ تہٕ اِنسان سٕنٛدِ بدنہٕ منٛز درٛایہِ شرم گاہ کِنۍ منی، أمِس جنابس پٮ۪ٹھ چھُ غسلِ جنابت وٲجِب گژھان۔ اَمہِ پتہٕ چھُ یہِ غسلِ جنابت کرنُک طریٖقہٕ ونان، بیان کران۔ غسلِ جنابت گۄڈٕ اِنسانس ییٚمہِ ساتہٕ نجاست دوٗر کٔرٕن آبہٕ سۭتۍ، پتہٕ چھُ نیٖژ ہُنٛد آب۔ غسلِ جنابت گۄڈٕ چھُ سر تہٕ گردن چھلٕنۍ، سورُے کلہٕ تہٕ گردن، حتیٰ أڑہنا سیٖنہٕ منٛز تہِ رژھِ ہنا۔ تَمہِ پتہٕ ترٛایہِ دٔچھنہِ طرفہٕ آب، یَتھ زَن أسۍ وَنان چھِ غسلِ ترتیٖبی۔ پتہٕ ترٛایہِ کھوورِ طرفہٕ۔ تِتھ پٲٹھۍ ترٛایہِ دٔچھنہِ طرفہٕ آب، کھوورِ منٛز تہِ چھَلہِ ہَنہِ ہنا، شرم گاہ تہِ سٲرٕے چھَلہِ دٔچھنِس طرفس سۭتۍ۔ پتہٕ ترٛایہِ کھوورِ طرفہٕ آب کھۄرس تانٮ۪تھ شانو پٮ۪ٹھٕ تا أڑہنا رَٹہِ گردنہِ منٛز تہِ، دٔچھنہِ طرفہٕ تہِ رَٹہِ أڑہنا گردنہِ منٛز چھلنہٕ وِزِ، کھوورِس طرفس ییٚلہِ آب ترٛایہِ، کھوورِ طرفہٕ تہِ رَٹہِ اَمہِ منٛز، یعنی برابر نٮ۪صفہٕ، حالانکہ نٮ۪صفہٕ یورٕ تہِ، دٔچھنہِ طرفہٕ تہِ رَٹہِ، دٔچھنہِ ییٚمہِ ساتہٕ آب ترٛایہِ، کھوورِ منٛز تہِ رَٹہِ ہَنہٕ ہَنہ، تاکہِ یقیٖن گژھٮ۪س دٔچھُن طرف آو سورُے چھلنہٕ۔ ییٚمہِ ساتہٕ کھوورِس طرفس آب ترٛایہِ، تَمہِ ساتہٕ تہِ گژھٮ۪س یقیٖن گژھُن دٔچھنہِ طرفہٕ تہِ رَٹہِ ہَنہِ ہَنہ۔ یعنی کٲشِر پٲٹھۍ وَنو، شرمگاہ گژھِ دٔچھنہِ طرفہٕ تہِ یُن سورُے چھلنہٕ، کھوورِ طرفہٕ تہِ یُن سورُے چھلنہٕ غسلِ ترتیٖبیَس منٛز۔ اَتھ غسلِ ترتیٖبیَس چھُ گۄڈٕ کَلہٕ تہٕ گردن۔ یہِ چھُنہٕ ضروٗری ژٕ تھاوَکھ گردن، نہ، یِتھَے پٲٹھۍ تُل آب، ترٛوو سَرَس تہٕ گردنہِ۔ اگر وۄنۍ اَتھ چھُ بیٛاکھ طریٖقہٕ تہِ، اگر اِنسانَس غسلِ ترتیٖبی کوٚر یا غسلِ التمٲسی، دۄیہِ قٕسمہٕ چھُ غسل، اَکھ غسلِ ترتیٖبی، بیٛاکھ گوٚو غسلِ التمٲسی۔ غسلِ التمٲسی گوٚو اگر دۄبہٕ ہن آسہِ، کرٛیوٗل آسہِ، حوض آسہِ، تَتھ منٛز تُج وۄٹھ، ترٛٲو، مگر تَتھ چھُ شرط، گۄڈٕ گژھِ اِنسان سورُے بدن پاک یُن کرنہٕ، گۄڈٕ گژھِ سٲرٕے نجاست بدنہٕ پٮ۪ٹھ یِنۍ تھوٚد تُلنہٕ، اَدٕ ہیٚکہِ غسلِ التمٲسی کٔرِتھ۔ مگر غسلِ ترتیٖبَس منٛز چھُنہٕ یہِ شرط کہِ گۄڈٕ گژھِ سورُے بدن، اگرچہِ افضل چھُ، مستحب چھُ، گۄڈٕ گژھِ بدن یُن پاک کرنہٕ۔ اگر نہٕ کرِ تہِ، گۄڈٕ کٔرتن گردن تہٕ سر پاک، أتھۍ ترٛٲوتن نیٖژ ہُنٛد آب، کٲفی چھُ۔ پتہٕ چھٔلتن دٔچھُن طرف، کٔرتن پاک، پتہٕ ترٛایہِ اتھ نیٖژ ہُنٛد آب، کانٛہہ مُشکِل چھُنہٕ۔ پتہٕ ترٛایہِ کھوورِ طرف، چھلہِ، نجاست کرِ دوٗر پتہٕ۔ ولی افضل تہٕ بہتر چھُ گۄڈٕ گژھِ انسان بدنہٕ نِش نجاست دوٗر کرُن، تمہِ پتہٕ گژھِ غسلہٕ کہِ نیتُک آب ترٛاوُن۔ یہِ چھُ اکھ مسلہٕ۔ اگر انسانس وۄنۍ غسلِ التمٲسی کوٚر نہ، غسلِ ترتیٖبی اوس نہٕ مُمکِن، اتٮ۪تھ اوس حوضہ، آبہٕ حوض چھُ، مگر أمۍ سُنٛد سورُے بدن گژھِ آبس تل گژھُن۔ یہِ دپہِ وۄنۍ اڑٮ۪ن نہ، یُتھُے یہِ کھۄر والہِ آبس منٛز، وارٕ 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 وسہِ، سورُے بدن گۄڈٕ پاک کرنہٕ پتہٕ ووٚتھ، پتہٕ کرِ غسلِ التمٲسی۔ یُتھُے یہِ سورُے بدن آبس تل گوٚو، امی ساتہٕ کرِ نیت، غسلِ التمٲسی چھُس بہٕ کران۔ غسلِ جنابت ٲسۍتن، غسلِ مسِ میت ٲسۍتن، تہٕ یا غسلِ حیض یا نفاس یا استحاضہ ٲسۍتن۔ اگر غسلِ التمٲسی کرِ، حالانکہ وٕنکیٚنس چھُنہٕ زیادٕ یِوان ییٚتہِ غسلِ التمٲسی کرنہٕ، زیادٕ پہمتھ چھِ ییٚتٮ۪تھ غسلِ ترتیٖبی کران۔ غسلِ ترتیٖبی گوٚو گۄڈٕنیتھ کلہٕ تہٕ گردن چھلُن، تمہِ پتہٕ دٔچھُن طرف، مگر دٔچھنِس طرفس تہٕ گردنہِ منٛز تہِ ہنا چھلٕنۍ، بیٚیہِ شرمگاہ دٔچھنہِ طرفہٕ سورُے چھلُن، پتہٕ کھوورِ طرفہٕ ییٚمہِ ساتہٕ آب ترٛایہِ، نیٖژ ہُنٛد آب، پتہٕ چھلہِ کھووُر طرف تہِ سورُے، امہِ منٛز تہِ شرمگاہ سۭتۍ، گردنہِ منٛز تہِ ہنا، تاکہِ یقیٖن گژھِ انسانس۔ وۄنۍ اگر انسانس شک گوٚو، مےٚ ہسا کوٚر غسل، مگر مےٚ کیٛاہ سا روٗد دٔچھنہِ طرفہٕ أڑہن، غسل مۄکلوم، اتہِ وٕچھُم أڑہن چھِ ہوٚچھٕے روٗزمٕژ، آیا مےٚ چھا کلہٕ تہٕ گردن؟ نہ، کلہٕ تہٕ گردن چھُنہٕ وٲجِب چھلُن کینٛہہ، بلکہِ دٔچھُن طرف چھلہِ، پتہٕ چھلہِ کھووُر طرف بیٚیہِ اکہِ لٹہِ۔ نہ، اگر وۄنۍ کھوورِ طرفے یوتن انسانس شک گوٚو، مےٚ کیٛاہ بہٕ روٗزمٕژ ییٚتٮ۪تھ کژھس نِش أڑہن چھلنے، یا ببہِ نِش روٗز أڑہن کھوورِ طرفہٕ چھلنے، أمِس چھا کلہٕ تہٕ گردن تہِ چھلٕنۍ دٔچھُن تہٕ؟ نہ، دٔچھُن طرف چھُنہٕ وٲجِب چھلُن، کلہٕ تہٕ گردن چھنہٕ وٲجِب چھلُن، کھوورِ طرفے کڑِ نَیہِ اکہِ لٹہِ گرٛاے، بیٚیہِ ترٛایہِ آب نیٖژ ہُنٛد، کٕہٕنۍ مُشکِل چھُنہٕ۔ اگر وۄنۍ انسانس کلہٕ تہٕ گردنہِ منٛز ٲس ہنا روٗزمٕژ چھلنے، کنو پٔتۍ کِنۍ اوس روٗدمُت چھلنے، یا کن اوس أڑہنا روٗزمُت چھلنے، آیا أمِس چھُ تیٚلہِ نَیہِ غسل کرُن؟ نَیہِ چھُ گۄڈٕ کلہٕ تہٕ گردن چھلٕنۍ، پتہٕ دٔچھُن طرف بیٚیہِ، پتہٕ کھووُر طرف بیٚیہِ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔